tavuf kayı subaha yem panna man arfa nafsuhu fakad arfa rabbuhu شیوان حضرت شو سراپا تزکیہ نفس یم تحت اشارہ کرو تہ ونو بیتن گس آسن پا بیتنس منز کم کم چیز پیوان انس انسان شیئر میڈیٹیشن از یت ون اہن اس بالکل مراقبہ یت مراقبہ یت ون ایشو نہ غلط کی ہے حضرت نبی تاجدار صلی اللہ علیہ وسلم غیر رسمس کیا اس چلا السلام علیکم ناظرین ملاقات کس بحث کے شمارس مز خانقاہ ٹیم خانقاہ ٹی وی ٹیم تہندس خدمت مز حاضر بس تہد میزبان محمد ایان تو مے سی کیمرہ مین محترم ابرار شاہ صاحب ناظرین سانہ ماجہ کشیر مز تھکن لائق اخ خاندان اخ کاملی خاندان یت خاندانس مز تھد پائے بزرگ وتھ مت اور آز اسے تمہ خاندانک مہمان اس سی یہزن اسم شریف محترم افتخار کاملی صاحب یم آز سن مہمان حضرت السلام علیکم حضرت تہ سٹھا سٹھا شکریہ تہ دیتک پن وقت ابتدان مز ابتداس مز ون تو اس پنس خاندانس متعلق کاملی خاندانس متعلق کی سا تعارف کر کے پیش حضرت اس شاسل میں روزان پاندار نوہٹہ تقریباً زٕ ژور ہَتھ ؤری گٔمٕتۍ سانٮ۪ن اینسِسٹرن تَتہِ روزان حظ تَتھ منٛز چھُ چوٗنٛکہِ اَکھ بوٚڑ اَکھ ناوا اَکھ اوس تَتھ خاندانَس منٛز سُہ گوٚو حضرت مولانا میٖر شمس الدیٖن حیرت کاملی یِم چھِ مےٚ بٕڈبَب تہٕ اَمی خاندانُک چھُس بہٕ چوٗنٛکہِ تِمَن گٔے وۄنۍ ییٚمہِ دُنیا درٛامتِس تقریٖباً دُوَنٛزاہ تُرٛوَنٛزاہ ؤری تِم ٲسۍ مےٚ بٕڈبَب تَمہِ پَتہٕ اوس یہِ سِلسِلہٕ تَتی پٮ۪ٹھ چَلان تِہنٛدی پٮ۪ٹھ چوٗنٛکہِ اَسہِ چھِ وابستگی حضرت شیخ اکمل الدیٖن مِرزا محمد کامِل بے خانہِ بدخشی رحمتہ اللہ یِمَن سۭتۍ چھِ اَسہِ وابستگی نٮ۪سبَت یِمَن پَتہٕ اوس شمسٕے پاندٲنِس پَتہٕ اوس چوٗنٛکہِ میون بابہٕ صٲب تہِ یَتھ سۭتۍ بیٚیہِ اوس بیٛاکھ اَکھ صاحبہٕ اَکھ تِمَن اوس ناو میٖر عبدالرشیٖد کاملی اِبنِ حیرت چھِ تِم لیکھان یہِ حظ یہِ پنٛنٮ۪ن مُختلِف شعرن منٛز وٲرۍ واتان واتان ؤژھ مےٚ نِش اِسلیے اَتھ وَنو یہِ چھُ پیٖر در پیٖرٕے چَلان ہے چھُ ووٚنمُتُے سَمد صٲبَن سَمد میٖر صٲبَن پیٖر در پیٖر گژھ چٮ۪وان مَست میٖر ما خام درٛاو تۄہہِ یِتھَے کٔنۍ ووت اَسہِ تہِ یہِ مَس چٮ۪وان پَنٕنۍ زِندگی چھِ اَصٕل مےٚ چھُس بہٕ کُنوُہ شیٚتھ شُوَنٛزاہَس منٛز آمُت أتی پاندانَے اِسلیے تِمَن دۄہَن اوس میون بٕڈبَب گُزریومُت چھُ مےٚ 1968 or 1969 تِمَن دۄہَن آسہٕ ہا بہٕ یِہوٚے یہِ حظ یہِ 32 وُہَر اِسلیے چھِ مےٚ کینٛہہ واقعات تِہِنٛدۍ یاد تَتہِ کیٛاہ اوس چَلان تِمَن سَما وغٲر ہُہ یہِ پوٚتُس واتان واتان یوٚتام بہٕ تہِ ووتُس کُنوُہ شیٚتھ تہٕ شیٖتھ اَکشیٖتھ شیٖتَس منٛز چھُ مےٚ خاندَر کوٚرمُت بہٕ چھُس گورمٮ۪نٛٹ مُلٲزِم تہِ روٗدمُت 10-30 ؤرۍیَن نوکری تہِ کٔرمٕژ مگر چوٗنٛکہِ گَرٕ اوس نہ پیٖر مٔریٖدی ہُنٛد سِلسِلہٕ اوس چَلان فرٛام دِ ویری بِگنِنٛگ بہٕ زاس کُنوُہ شیٚتھ شُوَنٛزاہسٕے منٛز تہٕ یہِ اوس پیٖر مٔریٖدی چَلان تہٕ لِہٰذا یہِ دُنَمتَس اَکنَمتَس منٛز آو مےٚ صاحبہٕ اَکھ تٔمِس چھُ وَنان بَڑٕ مشہوٗر تٔمِس وَنان پیٖرزادہ محمد حُسین یِم چھِ وٕنکٮ۪نَس مدفوٗن ییٚتہِ پٮ۪ٹھ تقریٖباً 150 کِلوٗمیٖٹر دوٗر تَتھ چھِ وَنان کُٹلٔرۍ سُہ گوٚو ہنٛدوارہ ہیوٚر یہِ اوس حفظ کلام اللہ ییٚمہِ وِزِ مےٚ یہِ سَمکھیو یہِ اوس تقریٖباً 90 ایٲرٕس اولڈ 90 وُہَر أمۍ دوٚپ مےٚ دوٚپُن نہ سا ہے یِتھ کٔنۍ چھِ دٔلیٖل تۄہہِ چھُو یَتھ سۭتۍ پَکُن کُنوُہ شیٚتھ دُنَمَتھ یہِ کَتھ جایہِ چھُو تۄہہِ یِم سَمکھان یِم یہِ چھِ مےٚ ییٚتی کہِ ییٚتھی ییٚتہِ تُہۍ بِہِتھ چھُو اَچھا یِم چھا یوٗرۍ یِوان اَسہِ چھُ گوٚمُت ییٚتہِ دُنَمتَس منٛز یور آمتُت ذُکُر یہِ گوٚو بَہان اَتھ اَتھ یَتھ منٛز پَکنَس منٛز یا ؤنۍ تو تصوُف ؤنۍ تو اوس یا کیٛاہ چھُو حظ تُہۍ پنٛنٮ۪ن الفاظَن منٛز وَنان تہٕ یہِ چھُ بَہان مگر مےٚ اوس مول زِندَے تِم ٲسۍ یَتھ منٛز
زبردست تم اس من کی سماعتی بوزن سخت یہ پیر میری دیتے اس چلان یت بیٹھ کی من سو بیہت شک یہ چھس تقریبا ڈوڑ ہتھ مجلس صرف سماچی اسن کرمس یت من کی اچ انٹرویو شک اس میں کران باقی انسان کتھے ایسی مولودن ہنس وغیرہ چونکہ شو شو فقیران گھر شو فقیران بیٹھک تھی حاصل کور نہ کہیں حاصل چھو یہ تو ہی سو وچھان چھک کیازِ اتھ منٛز حٲصِل کیٛاہ گوٚو وۄنۍ یَتھ چھُنہٕ حٲصِل کِہیٖنۍ خر وۄنۍ سُہ زیوٗٹھ مسلہٕ اَکھ تہٕ گوٚو یہِ مےٚ بہانہٕ اَمہِ وِزِ اوسُس بہٕ تقریٖباً 35 یا 36 آسان نوکری چھُو تۄہہِ کَران نوکری اوسُس بہٕ کَران چوٗنٛکہِ مےٚ اوس وۄتھُن بِہِتھ اوس یِوان احد صٲب سوپور اَسہِ یور تِم ٲسۍ ییٚتہِ بوزان اَسہِ سَما وغٲر ہُہ یِمو کوٚر اَکہِ دۄہ سُے نَسا وۄنۍ تھاوو ہٮ۪تھ ژٕے بٕتھِ بیٚیہِ اوس وَنان تٔمۍ سُنٛد ناو مۄختہٕ صٲب یِم چھِ یہِ چھِ مِٹِنٛگٕے ہِش چَلان بٲتِنی طور منٛز خیر دوٚپُکھ ہسا یِمن پَتہٕ ہسا گوٚو ییٚمِس پَتہٕ گوٚو یہِ ییٚتِنَس اس لیے اوس اوپ ژوپہِ یِمن کَرُن گۄڈَے پنٛنِسٕے بابہٕ صٲبَس تھی وغٲرٕ یہِ اوپ ژوپ گوٚو بیٚیہِ اوس یِوان یور مۄختہٕ صٲب تِم چھِ روزان مارٕٹ گام وٕنکیٚس تِمو ییٚمہِ دُنیا تشریٖف نِمٕتۍ تِمن تہِ گٔے 8-10 ؤری مجذوٗب فقیٖر احد صٲب تہِ اوس مجذوٗب فقیٖرٕے حُسن صٲب تہِ اوس مجذوٗب فقیٖرٕے أمِس مۄختہٕ صٲبَس نِش اوسُس بہٕ تقریٖباً 2-3 ؤرۍیَن گژھان یِم ٲسۍ بِہِتھ تَتہِ جنٛگلَس أکِس منٛز خیر گوٚو یہِ اوپ ژوپ سٹاٹ وۄنۍ چھُس بہٕ تہِ بوزان گٮ۪وُن ہُپٲرۍ چھُس نوکری تہِ کَران کیٛاہ سا اوسُس بہٕ یِمَن یِمَن سۭتۍ بہٕ وۄتھان اوسُس یِمَن یِمَن مجذوٗب فقیٖرَن ہُنٛد صُبحن اَمہِ پَتہٕ اوسُس بہٕ کینٛژھا شریعت کٮ۪ن تہِ صاحبَن نِش تہِ گَرَس منٛز تہِ اوس اَمیُک اَثر وۄنۍ گوٚو پَنُن ما مون کٲنٛسہِ مونکھا کَمٕے پَہَن پَتہٕ پٮ۪وان دٔچھِن کھوپٕرۍ گژھُن تہِ کوٚر مےٚ اَتھ یہِ وارٕ گوٚو اَتھَس منٛز بہٕ یہِ چوٗنٛکہِ گٮ۪وُن کیٛاہ سا گوٚو یہِ چھُنہٕ تٔنۍ تُہۍ یوتَن کَنَس کَرو تہٕ اَدٕ کیٛاہ یا سِگریٹھا چَمو یا وۄنۍ بَنے وۄنۍ چھَنہٕ یِم گٮ۪ونٕچ یہِ پیٚنٛڈی کینٛہہ یِم چھِ وۄنۍ بَنیمژٕ سِگریٹ پیٚنٛڈی پیٚنٛڈ اَتھ منٛز مۄکلیو سُہ تصوُف کوٚڑُکھ روٚف کوٚڑُکھ اَمہِ منٛز بَنیو وۄنۍ یِہوٚے داما واما چَمو سِگریٹھا وِگریٹھا چَمو تہٕ چھَکو دٔہ آسمانَس تہٕ یہِ چھُنہٕ اَمیُک گٮ۪ونُک اوس نہٕ یہِ مقصد کینٛہہ کَر حضرت چھُس بہٕ پَکان یَتھ سِلسِلَس منٛز مول چھُ مےٚ زِندَے چوٗنٛکہِ اَسہِ چھُ سِلسِلَے اَکمٔلیا یہِ تہِ چھُ اَکھ سِلسِلہٕ اَکھ قُبرٲوی چھُ اَصلی سِلسِلہٕ تَمکُے چھُ اَکھ بِلکُل چھُ یہِ تی آلموسٹ یہِ قُبرٲوی سِلسِلَے وۄنۍ چوٗنٛکہِ اَتھ چھِ بٕتھِ حضرت شیخ اکمل الدیٖن مِرزا محمد کامل بیگ خانہِ بدرچی تہٕ تِہِنٛدِ یِمن جامعہ سلاسِل تہِ چھِ وَنان 14 سِلسِلَن پٮ۪ٹھ چھِ یِمن دسترست یِمن چھُ نقشبندی سِلسِلَس پٮ۪ٹھ تہِ دسترست قٲدری سِلسِلہٕ تہِ یَتھ چھِ یِم سِلسِلہٕ ضروٗری کَرٕنۍ تیٚلہِ کوٚت واتہِ وۄنۍ چھِ آز اَسہِ وَنان نہ حظ تہِ کیٛاہ گوٚو سِلسِلہٕ یہِ کیٛاہ چھُ سِلسِلہٕ رٔٹۍ چھُنہٕ کِہیٖنۍ یہِ کَتہِ آو قۄرانَس منٛز چھُنہٕ سِلسِلہٕ لیٚکھِتھ چھا تی سوال چھا گژھان تِم اَتہِ مگر ییٚلہِ اَتھ منٛز ژٕ وَسکھ ییٚلہِ ژٕ گۄتہٕ زَن گژھکھ اَتھ منٛز ژٕ چھُکھ وٕچھان دٔریاو پیٚٹھۍ کِنۍ تَتہِ چھُنہٕ سِلسِلہٕ ضوٚرَتھٕے تَتہِ کَتہِ چھُ پیٚٹھۍ کِنۍ قۄران پوٚرُتھ ژٕ پٮ۪ٹھٕ سَرفیسَس پٮ۪ٹھ بۄن ما گوکھ گۄتہٕ زَن ما گوکھ ییٚمہِ ساتہٕ گۄتہٕ زَن گژھو کُنہِ چیٖزَس ژےٚ چھی پٮ۪وان کٲنٛسہِ ہِنٛز ضوٚرَتھ مگر یَتھ گژھن آسٕنۍ یہِ حظ بوٚڑ تاونا اَکھ تہِ چھُنہٕ سہل کَتھاہ کیٚنٛہہ گۄڈٕ کیٛاہ چھُ تۄہہِ اسمہِ شریٖف عیان صٲب گۄڈٕ وَنو بہٕ اَکھ چیٖز اَکھ یَتھ پیٚیہِ ترٛٹھ سٲرسٕے ییٚمِس نہٕ کُنہِ کیٚنٛہہ بَنیو سُہ بَنیو پیٖر سُہ وَنان أمِس بَچَس وٕنی سُہ بَنیو دَرویش یہِ چھُ آسان کار بیٚیہِ بیٚیہِ بات مےٚ چھِ پَنٕنۍ تہِ چَنَل چَلان سُپرِچُوَل وایِس وٕچھان چھِ بہٕ چھُس تَتھ منٛز وَنان بار بار یہِ چھا کیٚنٛہہ یِہوٚے بَتہٕ کھیوٚن یہِ چھا کیٚنٛہہ سہل کَتھا خۄدا تہٕ رسوٗل ژھانٛڈُن ہے کویی معموٗلی بات نہیں ہے بہٕ اوسُس اِنجیٖنٔرِنٛگ محکَمَن منٛز نیٖم خام اِنجیٖنیرٕے مےٚ آسہٕ ہن منٛدورِ بَنایمَژ سُہ ژایوِ یور ییٚتہِ چھِ اَسہِ 10 مَرلہٕ زٔمیٖن بیٚیہِ چھُ مکان ژور کَمرٕ ییٚتہِ ژور ہیٚرِ تہٕ آیہِ گٔے کَتھ
یہ جو حاصل زچز چلانے کے بکار اپوز دی تم پتن بس عاشق رسول ہاو اٹ از پاسبل یت کشیر پرو ہتاون یہ مس میں کوئی نکاح بنو پٹ پٹ چترو وان تو اچ چان لے باقی باقی حضرات تو چھو دپان بلائی سن سول سے ہے فالنج فالنج مگر ایم سن تو پر چالے سے کیا شیک یہ کتا اکس سے کا سند چھئی سو کا سند چھن پانے بنوک نماز چور پڑھ تے بے روٹ تس بھی اتس کیا تو بے دتو اشا پوس بنا ہت سو دا صاف پانی کات اچھا رپی بنا یہ تسی دکانداری اتنے پر کنچو دکان میں شتروں میں اندر کہیں اگر یہ دکانداری بنے اس میں کوئی حقیقت نہیں ہے یہ تھی جو مین کت یاد تباہی ہند منزل کشیر آو تب تبھی تباہی کی بنو ہر کانہ چیز یت مز دکان ختم پارن تہ دکانداری ات تہ اس گوڑ کرن سے حساب اس کسا روپی سے دیکھ ات پارے چھا خدا را ہمیں اللہ کو ڈھونڈنا ہے ہمیں محمد رسول کے پاس جانا ہے یہ بنے اس کی نت یہ حض کھون نت ون خون یہ حض یہ حکم تی میں ژولم غم ستن پان گولم خون جگر کورم نوش یہ خون جگر کر نوش ادما گچھ امس کان زتا زت آشکار نت اوور در بدر کھار اد فقیر تمہیں مطلب کیا گو پھیرن لاگن دستار دین تو چوکہ لاگن چھ فقیری یہ چھ فقیری یہ صوفی امس گھنہ اندرم حال آن بدلومت سالک مجزو فقیر بن سال سالک بن بڑ مشکل سالک سن کم سالک سالک محمد رسول اللہ صلی اللہ علیہ وسلم عیال تہ چھز کار تہ نیران کار تبلیغ تہ چلان سہل کتھا مہ یہ اتھ تامانس تھپ ام پتہ ثقافت تہ ون تہ کت روزن موجود حضرت اس پکو ون ایم اے آئی ون تو تہ ابتدا یہ تصوف مانا مختصرا کت ون تصوف سور تصوف ساروی ہز بوڑ چیز ژے گوکھا پنس پانس عزت سام او میں کیا ہوں تصوف کر سہ بیان یم پن من عرف نفس ہو فقط عرف رب ہو مے ہتیا یت کام تصوف چھری امس صوفیس کیا تنان یہ وضو یوتن کی یہ گھس نا آن ظاہر وضو یوتن کی بتن تھی گھسنا وضو آ تصوف گو اگر میانہ کت ست ٹھے اخ رس فرق آئی ٹھے گو اثر کن میانہ کت ست یہ تصوف بڑ مثال وی یم سات میانہ کت ست ٹھے فرق آئی گو بہ پان تہ انکمپلیٹ ات مز اگر تصوف کن تیل گھس آن یہ فقیر یا ون تو پیر ون تو گڈ سارے ونان پیر یہ ختم ولس تہ گو پیرے پڑھا یہ حض یہ فاتح پڑھن وول تہ گو پیرے یہ انقلاب آمت ٹھ پیرے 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 اگر امس تصوف ولس یہ آس نا خبر کہ میں کس منزل میں جا رہا ہوں تو فائدہ کیا یہ کیا دعویٰ کر تصوف تصوف گو نا میں بینک بیلنس کروں گا کھڑا یت ناوس پہ تصوف گو ثک ہیری پہ بن تسن سر تاپا تی یت قرآن مجید من آ ون یہ حض یہ گو مشید بچر تصوف گو بہ گوس اکار بکار تیس ویٹھن الفاظن مز مگر تصوف گوس نا یہ کہ بہ گوس اکار بکار مے گھس روپیے بننے یہ تصوف نہیں ہے سو گھس نیت آن گوڑ مکلیم مے گھس آ
میٲنِس دِلَس منٛز گژھِ آسُن بہٕ گوٚژھ کٲنٛسہِ کٲنٛسہِ اَتھٕ شہلاوُن. صوٗفی سُنٛد چھُ تی اَصلی مُقام. اگر أسۍ تصوُفَس وٕچھو یہِ چھُنہٕ ژھوٚرُے وضوٗوٕے یوتَن کینٛہہ ظٲہری وضوٗ, یُس وٕچھو ٲسۍتٕے تَتھ کُس کوٚر اِنکار, مگر بٲتِرَس تہِ منٛز تہِ چھُ وضوٗ. یِم سٲری دَرواز یِم چھِ یِم اَکھ زٕ ترٛےٚ ژور پانٛژھ یِم زٕ تہٕ یہِ گوٚژھ نہٕ آسُن سورُے تصوُفَس سۭتۍ بٔرِتھ. نِگاہے مردِ مومِن سے بدل جاتی ہے تقدیٖرے, سُہ کُس مردِ مومِن گژھِ آسُن, یہِ مومِنَس کیٛاہ گژھِ آسُن. مگر جوہو زوکے یقیٖن تہٕ کٹ جاتی ہے زنجیٖرے, سُہ اوس تصوُف. تصوُفُک پٔزۍ پٲٹھۍ اوس پٔزۍ پٲٹھۍ ممبا سُہ حضرت علامہ اقبال, ییٚمہِ یہِ وٮ۪ژھنو تہِ. اِسلیے یہِ چھُ وۄنۍ اَسہِ تھوٚمُت وۄنۍ یاد تصوُف. یہِ تصوُف گوٚو کیُہ تہِ چھَنَکھ آز تام خبر کٲنٛسی. تصوُف گٔے نہٕ مےٚ پٔر نٮ۪ماز پانٛژھ وقت جماعت پٔرٕم نٮ۪ماز تہٕ اَمہِ پَتہٕ درٛاس نٮ۪برٕ کَنۍ کوٚرُم اَپُز, یِتھ کو تصوُف نہیں کہیٚنگے. سرتاپا گژھِ آسُن یہِ تصوُف سۭتۍ بٔرتھٕے, یہِ گژھِ آسُن تِتھُے کہِ أمۍ سٕنٛدِس بٕتھِس کُن نظر ترٲوِتھ گژھِ پیوٚن اللہ تعالیٰ یاد. تہٕ وَننہٕ چھُ یِوان حضرت, یہِ چھُ سراپا اکھ تزکیا نفس ییٚمیُک تۄہہِ تہِ اِشارٕ کوٚروٗ. تۄہہِ ووٚنوٕ بٲتِن گژھِ آسُن پاک. بٲتِنَس منٛز کَم کَم چیٖز چھِ پیٚوان أمِس اِنسانَس شیرٕنۍ؟ بٲتِن گوٚو اَتھ دِل تہِ چھُ بٲتِنَسٕے منٛز, چھُنہ؟ اگر أسۍ قۄرانَس منٛز وٕچھو اللہ زیٖنا یوٗمِنونا بِل غایب چھا, تُہۍ کٔرِو سا غٲبَس پٮ۪ٹھ پَژھ. غٲبَس منٛز کیٛاہ کیٛاہ چھُ یِوان؟ گۄڈٕ چھُ یِوان بٲتِن. ظٲہرَس منٛز چھُکھ ژٕ تہٕ بہٕ پھٮ۪رَن چھُ لٲگِتھ, یہِ تہِ چھُ لٲگِتھ چھا لٲگِتھ. غٲبَس منٛز چھُ بٲتِن یِوان. غٲبسٕے منٛز چھُ خۄدا تہِ, سامنے نہیں ہے چھا. غٲبسٕے منٛز چھُ فرشتہٕ تہِ, غٲبسٕے منٛز چھُ برزخ تہِ, غٲبسٕے منٛز چھُ یہِ آسمان تہِ. نظر چھِ اَسہِ آسمانَس مگر سُہ چھُ سورُے بِل غٲبَس منٛز. یِتھَے کٔنۍ چھُ اِنسان, أمِس یوٚتانۍ یِم سٲری روح رَکان یِم اَتھ یَتھ منٛز أمِس یِم لطایف چھِ پانَس منٛز یِم أمِس سَرٕ گژھن کیٚنٛہہ توٚتانۍ ہیٚکہِ نہٕ کُنہِ مٔنزِلَس منٛز وٲتِتھ کیٚنٛہہ. أسۍ پَران سُبحانہ رۄبی ال اعلیٰ چھا پَران, سُہ کَتِنَس چھِ پَران اَسہِ سجدہ یہاں پر. اگر ییٚتِنَس وٕچھو اللہ تعالیٰ چھُنہٕ ییٚتِنَس کِہیٖنۍ, بہٕ چھُس دِوان سُبحانہ رۄبی ال اعلیٰ, مگر تیٚلہِ کَتِنَس چھُ سُہ؟ چھُنہ دِل چھُ عرشہ اعلیٰ, اَتھ منٛز چھُ بٔسِتھ حق تعالیٰ. تیٚلہِ چھےٚ کۄس تانۍ جاے ژےٚ منٛز یَتھ منٛز سُہ بٔسِتھ چھُ؟ یَتھ بہٕ وٕنی اوس وَنان, مےٚ نہ حظ چھُنہٕ پیٚوان یادٕے یہِ حظ یہِ قۄرانہِ کریٖمُک سُہ یَتھ وَنان چھُ سُہ مِن حبل الورید وَن نہنو اقرب مِن حبل, مےٚ بہٕ چھُسَے ژےٚ وَن نہ اقرب گوٚو ساروی کھۄتہٕ نزدیٖک, شہرگ کھۄتہٕ نزدیٖک. وۄنۍ کَتِنَس یی شہرگ؟ سٲری چھِ پَران آز تانۍ, أمۍ کَران یہِ سَرٕ, یہِ گوٚو اَتھ شہرٕ کُن. ٲخٕر یہِ چھُ دَپان اللہ تعالیٰ مےٚ اَتھ کہِ نزدیٖک, ییٚلہِ مے منٛز چھُ تیٚلہِ کٔمِس ژوٗر بہٕ کَران, تیٚلہِ کٔمِس اَپُز بہٕ وَنان, ہہ تیٚلہِ کٔمِس یہِ دھوکھٕ؟ پیٖر بٔنِتھ دھوکہٕ دِوان, درویش بٔنِتھ اَپُز وَنان, یا مولوی بٔنِتھ بَدل کیٚنٛہہ وَنان, یہِ کٔمِس دھوکھٕ؟ یہِ چھُ أمۍسٕے دِوان دھوکہٕ, أمۍسٕے اللہ تعالیٰ ہَس خۄدایہِ سٕے. اور یُس کو پُچھا جایا گا, کیٛازِ قۄرانہِ مجیٖد اگر تُہۍ پٔرِو تفسیٖرَن, ہر کُنہِ ہر جایہِ چھُ وَنان آپ کو پوٗچھوں گا مےٚ چھوڑوں گا نہیں. یہِ سورُے جِسم چون میون چھُ امانت. اگر تہٕ امانتَس خیانت ژےٚ کٔرٕتھ تہٕ جواب کیٛاہ دِمو تَتہِ؟ یُس امانت کو واپَس جانا ہے, خیانت کیٛاہ چھِ اَتھ؟ کہِ یہِ خیانت چھِ یہِ کہِ سُہ گوٚوُکھ نہٕ بٲتِنَس منٛز کِہیٖنۍ. دِلَس چھُ ژور قٕسٕم, یُس لیوٗکھمُت حضرت احمد بَٹوٲرۍ صٲبَن, گوہر مُدَوَر, نیٖلوفر سُنوبر,
چکای رند توان شرک کار نت کیا بوزم سود شیه تو نه گوکوین از نه اینکه مثلا من وانتی کرد یاد اش سوران چو کیش اش یش ظاهری طور باید نسمز کیا شیه تا تیش اشی یم اش سوشک یہ کان چھ بوزان آنکھ اگر بیندہ بود تو ہر طرف دیدار است یہ کان چھ بوزان یہ چھ بوزان غلط تھی تو یہ تھی تو خراب تھی دوہی دوس رات تس مگر اصل کان کس چھ اندیم سوچنا اس پوچھوں بیٹن اس مز کتنا چھو زبان زبان اگر دانا بود تو ہر سخن اسرار است یہ گسنا اصل اس زبان ہی تھی سی یت کیا من محمد رسول اللہ صلی اللہ علیہ وسلم میں پیغمبر اعظم اے ماز بن جبل کل کتمانی یا رسول اللہ زبان کر زیر رچ ارکن کڑا پن زبانی مبارک ات کر زیر رچ اگر نہیں سو دو اسی اور اسی پر میں امت اگر گسی جہنم ساز بیکاز آف دس ٹانگ زبان کیا یہ سکھن چھنے ٹھیک کیا سخن گژھان نہ آسہِ سخنس گژھان اثر گژھان آز کیٛاہ چھُ اسہِ واز پٔرۍ پٔرۍ اثرے گژھان چھُنا چھا گژھان بالکل حقیقت چھُ یِہوے کہِ دِل چھُنہٕ أنٛدرِم بیدار کیٚنٛہہ دِل چھُنہٕ بیدار وۄنۍ گوٚو حضرت کٲنٛسہِ شوق کہِ بہٕ کرٕ ہا سرٕ یہِ دِل کیٛاہ چھُ حقیٖقت باطِن کیٛاہ چھُ اِبتِداہس منٛز کیٛاہ کرِ یہِ سٲلِک أمِس حظ شوق گژھِ أمِس چھُ ژھانٛڈ کِتھ کٲٹھۍ کرِ بالکل وٕچھ حظ یِتھ کٔنٮ۪تھ یہِ کاروبار کرنہِ چھُ نیران یِتھ کٔنۍ گژھِ أمِس چھُ شوق آسُن شوق ہو اگر میری نٮ۪ماز کانٛہہ اِمام تیٚلی چھِ تیٚلی چھِ قبوٗل نٮ۪ماز تہِ ہر کُنہِ چیٖزَس گژھِ شوق آسُن حضرت علی مُرتضیٰ کرم اللہ تعالیٰ پانٛژھ شوق گژھِ گۄڈنِکِس نمبرَس پٮ۪ٹھ آسُن شوق پہلا نمبر دوٚیِم زادِ راہ ژٕ اکھ یوٚتَن ٲس کِتھ کٔنۍ اکھ ییٚلہِ زادِ راہ اوس اَدٕ ہیوٚکُکھ ژٕ یِتھ اَتھ منٛز کیٛاہ چھُ زادِ راہ آسان زادِ راہ گوٚو پونٛسہٕ گژھِ نہ آسُن کینٛژھا حظ یُتھُے واتَکھ ژٕ ییٚمہِ ساتہٕ بہٕ نیرٕ مُرشِد ژھانٛڈنہِ مُرشِد حقیٖقی یہِ نہٕ أزِکۍ ٹھگ کینٛہہ ٹھگَن ہِنٛز کَتھ چھُس نہٕ بہٕ کَران مُرشِد پٔزۍ پٲٹھۍ یُس زان کَرِ أمِس یہِ چھُ نیرُن اَمہِ خٲطرٕ گژھِ آسُن یہِ تہِ اَمہِ پَتہٕ گژھِ آسُن أمِس اَدَب اَدَب چھُنہ ساروی کھۄتہٕ بوٚڑ کٔرِن مُرشِد کٔرِتھ اَدَب اَدَب یہِ تہِ یہِ سُہ وَنٮ۪س تَتھ پٮ۪ٹھ گژھِ آسُن یقیٖن اَمہِ پَتہٕ گژھِ عمل آسٕنۍ اَمہِ پَتہٕ گوٚژھ ساروی کھۄتہٕ تھوٚد سُہ گوٚو صبر ژٕ اکھ مےٚ نِش مےٚ دوٚپ بہٕ حظ مےٚ ہاوتَن حظ خۄدا یہِ کیٛاہ کینٛہہ سال کَتھ ییٚتہِ تُلو اَلمٲرۍ کھولَن دہ خۄدا صٲب ہاونَے اس کے لیے محنت کَرنی ہے پَتہٕ آسہِ نہٕ کوتاہ ٹایم لَگہِ حضرت مولانا روٗمی دَپان رحمت اللہ پیٖرَس پَتہٕ پَتہٕ لٔگۍ مےٚ خبر 30 ؤری اَتھ دٔپِمَس مےٚ ہاوتَن خۄدا 30 ایٲرٕس اَکھ اَکھ رِوایت 30 اَکھ اَکھ چھِ وَنان 40 تہِ حضرت مولانا روٗمی سال کَتھا چھَنہٕ کیٚنٛہہ تَمام فِکر تَمام چیٖز ٲسۍ حضرت مولانا روٗمِیَس اَمہِ پَتہٕ شَمس تبریٖزَس پَتہٕ پَتہٕ پَکان یہِ ژھانٛڈنہٕ خٲطرٕ آز چھِنہٕ اَمہِ مےٚ گٔے ییٚتہِ آز گٔے مےٚ یَتھ حظ تقریٖباً وۄنۍ 30 ؤری 30 ؤرۍیَن منٛز وٕچھ نہٕ مےٚ کانٛہہ اَمہِ خٲطرٕ یِوان یور اوس یا چھِ کَلَس دود نَتہٕ چھُ زنٛگَن دود نَتہٕ چھُ نَرٮ۪ن نَتہٕ چھِنہٕ بَچہِ بَنان نَتہٕ چھِنہٕ بَنان یا دُکان چھِنہٕ چَلانٕے نَتہٕ گوٚژھ اَپُز بِزنِس کھَسُن آسمانَس تیٚلہِ یی ہا مےٚ ماننہٕ تَوَے چھُنہٕ یور اَژانٕے کانٛہہ وۄنۍ اگر کٲنٛسہِ آسہِ پٔزۍ پٲٹھۍ شوق تو پھر اس کو اپنے آپ کو بھی اَندَر دیکھنا ہے مےٚ مُجے کیٛاہ کَرنا ہے مےٚ کوٚت چھُ کَتھ مٔنٛزِلَس منٛز چھُ پَکُن مےٚ اللہ کو ڈھونڈنا کوئی معموٗلی بات نہیں ہے یہِ چھَنہٕ سہل کَتھا کیٚنٛہہ محمد رسول اللہ صلی اللہ علیہ وسلمَس نِش یوٚتانۍ بہٕ یوٚتانۍ نہٕ تٔمۍ سُنٛد محبت ژےٚ کوٚٹ کوٚٹ گٔے گژھِ اَندَر جمع توٚتانۍ أنۍزِ نہٕ کٕہٕنۍ کَتھ مگر دَپہِ کانٛہہ نہ بہٕ بَنیوس کیٛاہ تانٮ۪تھ اِسلیے چھُ مُرشِد ژھانٛڈنہٕ خٲطرٕ چھُ أکِس اِنسانَس وٕچھُن بہٕ کوٚت کٔمِس صاحِبَس نِش گژھٕ یہِ چھا تَتھ لایق
اہن حظ کِتھ کٲٹھۍ کَرِ عام اِنسان پہچان حظ؟ تۄہہِ ووٚنوٕ پانہٕ مارکیٹَس منٛز چھُ اَپُز حظ، عام چھُ آسان خام، تٔمِس کِتھ کٲٹھۍ لَگہِ پَتہ کہِ مۄرشِد چھُ کٲمِل، نَسا أمِس نِش نیرِ مےٚ کٲم؟ تٔمِس لَگہِ حضرت پانہٕ ییٚلہِ سُہ اَژِ تٔمِس صاحِبَس نِش، مےٚ ووٚن نہ گۄڈَے اگر کٲنٛسہِ صاحِبَس کانٛہہ بُزرگا وٕچھان ژےٚ پیٚیہِ تٔمۍ سٕنٛدِ سۭتۍ یاد خۄدا تٔمۍ سٕنٛدِس بٕتھِس تٔمۍ سٕنٛدِس رۄیَس کُن وٕچھنہٕ سۭتۍ، گوٚو ژےٚ چھُ باسان کیٛاہ تانۍ چھُ ییٚمِس منٛز، یہِ لَبہِ تِتھَے کٔنٮ۪تھ. مُرشِد کیٛاہ سَڑکہِ پٮ۪ٹھ چھا أمِس کُلٮ۪ن منٛز یہِ ژھانٛڈنہٕ خٲطرٕ نیرُن؟ حضرت سون شاہِ ہمدان صٲب تُہۍ وٕچھِو کَتھ کَتھ جایہِ چھِ تِم وٲتمٕتۍ. أسۍ نِمون خاجہِ اجمیٖری رحمتہ اللہ علیہ، خاجہِ عثمانِ ہارونی چھِ تِمَن حظ یہِ مُرشِد، تہٕ ژھانٛڈنَس کوتاہ ٹایم لوٚگ تِمَن. تہٕ باے دِ وے چھِ سٮ۪ٹھاہ کَم لوٗکھ تہِ ژھانٛڈان، نہ حظ کِہیٖنۍ، میٛانہِ پِچھلے 30 سالو سے مُفت مُمکِن چھُ اوٚڑ یا اَکھ. مےٚ چھُ میٖرخ صٲبُن اِنٹَروِو بوٗزمُت، تٔمِس 1970 منٛز دیُتمُت، تٔمِس دوٚپُکھ تۄہہِ تُہٕنٛدِس اَتھ کَتہِ کٔژ خلیہِ بَنہِ، دوٚپُکھ اَکھ یا ڈۄڈ، 1967 کی بات، آز چھُ 2022، یہِ چھُ طوٗفانٕے وقت. اَمہِ خٲطرٕ چھُ نہٕ تیار کانٛہہ، نہ چھُ پَکنہٕ خٲطرٕ تیار کانٛہہ، کیٛازِ یہِ چھُ مٔنزِل کَٹھِن مٔنزِل مگر بہتریٖن مٔنزِل. چھُ أکِس اِنسانَس گژھِ نہٕ آسٕنۍ یہِ اَکھ چیٖز خبر، یہِ چھُ فٲنی چیٖز، اَتھ فٲنِیَس چھُکھ ژٕ پَتہٕ پَتہٕ پَکان، یُس اَبدی چھُ اُس کو ہم نے چھوڑ دِیا. ییٚمہِ ساتہٕ أمِس شخصَس یہِ خیال گژھِ مجھے یہِ چھُ یہِ چھُ بِلکُل یہِ چھُ ییٚتہِ چھُنہٕ روزِنہٕ کِہیٖنۍ مگر بہٕ روزٕ، موت چھُنہٕ یِوان اِنسانَس کیٚنٛہہ، موت چھُنہٕ مَرُن کیٚنٛہہ، یہِ چھُ یہِ حظ یہِ چَکھُن کینٛژھٕ ٹایمہٕ خٲطرٕ پھِر زِندگی، مگر اَتھ پٮ۪ٹھ گژھِ ژےٚ یقیٖن آسُن. تَوَے چھُنہ أسۍ قۄرانہِ مجیٖدَس منٛز عام گۄڈَے لیٚکھِتھ آ ژٕ کَر سا ٲخرَتَس پٮ۪ٹھ، موت تہِ چھُنہ یہِ تہِ چھُ غٲب، موتہٕ پَتہٕ یۄس زِندگی چھُنہ غٲبَس منٛز، ییٚلہِ نہٕ ژٕ اَتھ پٮ۪ٹھ یقیٖن، ییٚمہِ ساتہٕ ژٕ یقیٖن گژھِ ژٕ نیرَکھ ژھانٛڈنہِ یہِ وَتھ. أمِس مُرشِد سٕنٛز یا تصوُفٕچ یا یِمَن شریعت، شریعت شریعت چھےٚ کینٛہہ، سُہ چھِ تَلہٕ تَلوار، اگر نہٕ شریعت آسہِ تہٕ تَبٲہی گژھِ، طٔریٖقتھٕے یوت طٔریٖقت تَمہِ پَتہٕ پھِلہٕ شریعت پھِر طٔریٖقت. یہِ حظ چھُ اَکھ نفس مارُن پَنُن، یِم چھِ نفس مارٕنۍ، أچھَن ہُنٛد وٕچھُن تہِ چھُ مارُن، اَتھ چھِنہ شہوت زیادٕ چھا، کَنَس یۄس کٲم چھےٚ أمِس چھِنہ غٲبتھٕے زیادٕ، یِم سٲری چیٖز چھِ أمِس مارٕنۍ پانَس منٛز. من عرفا نفسہ فقط عرفا ربہ، گوٚو یی کہِ بہٕ پَنٕنۍ نفس پہچانیا مےٚ، ییٚمۍ پَنٕنۍ نفس پہچانہِ یِم مٲرِن ییٚمہِ دُنہیٖکہِ طوٗفانہٕ تَلہٕ تہِ سُے واتہِ اللہ تعالیٰ ہَس نِش، سُے واتہِ محمد رسوٗلَس نِش. وۄنۍ دٔپِو تُہۍ مارو کِتھ کٔنٮ۪تھ، اَتھ چھِ مُختلِف چیٖز، کیٚنٛہہ ہٮ۪کو نہٕ ییٚتِنَس تہِ ؤنِتھ کیٚنٛہہ، کیٚنٛہہ چھِ اَتھ منٛز سِر تہِ، مگر گال یوٚتانۍ یہِ پنٛنِس نفسَس گالہِ پَنُن ٹوٹھ چیٖز یہِ خۄداے سٕنٛزِ وَتہِ کَرِ قۄربان، یہِ کٕہٕنۍ پُچھے گا یِم لِکھِتھ دِ دوٚنٛگا آپ کو. وۄنۍ ٹوٹھ چیٖز کیٛاہ چھُ، رۄپیہِ تہِ چھا، رۄپیہِ چھِنہ زیادٕ ٹٲٹھ، چھَنا رۄپیہِ تہِ، اولاد تہِ چھِنہ ٹٲٹھۍ، مٔنٛزٕر تہِ چھِنہ ٹٲٹھۍ، یِم سٲری چیٖز چھِ اَتھ منٛز پٮ۪وان کَرٕنۍ قۄربان، اَمِچ فِکِر چھِ پٮ۪وان ترٛاوٕنۍ. وۄنۍ گوٚو سٲلِف گوٚو سُے یُس گَرٕ تہِ پَکنایہِ، چھا یہِ چھِ أچھ، ییٚمہِ ساتہٕ تہِ أچھ تھاوان ؤٹِتھ أمِس کیٛاہ چھُ یِوان بوزنہٕ، اَنہِ گوٚٹ، أتھۍ اَنہِ گٔٹِس منٛز چھُ نوٗر. وۄنۍ یہِ کَتِنَس چھُ، ییٚلہِ یہِ کَرِ یہِ کٲم یہِ وٕچھِ یہِ نوٗر، وۄنۍ ییٚلہِ نہٕ اَمی مٔنٛزِلہِ منٛز پوٚکُے یہِ شۄنٛگ راتھ سٕنٛزِ 9 بَجہِ کھیوٚن بَتہٕ، أمۍ ترٛوو آرام صُبحَس ووٚتھ 10 بَجہِ بٲجَن، اَدٕ آیَس نَے موقعہٕ تہٕ پٔرٕن نٮ۪ماز آیَس نَے تہٕ کِہیٖنۍ نہٕ، تہٕ یہِ أسۍ کو کیٛاہ بولوں گا مےٚ، یہِ چھُنہ آرام تہِ چھُنہ حرام، یَتھ منٛز چھُ آرام تہِ. دَپیو مےٚ لولہٕ حکیٖمَس کیٛاہ چھُ علاج مےٚ، تٔمۍ دوٚپنَم ژَٹہٕ چھِ کَرٕنۍ خوٗنہِ جِگر چہِ، یہِ چھُ سٮ۪ڈ کَرٕنۍ خوٗنہِ جِگر چیوٚن،
کُنہِ وِزِ پیٚوان یَتھ تہِ ٹیک دِنۍ. یُس یہِ پَنُن نفس چھُ, أسۍ چھِ نفسہِ اَمارَس منٛز ہٮ۪نہٕ آمٕتۍ. أسۍ چھِ نفسہِ اَمارا, یہِ چھُنہٕ اَسہِ ترٛاوان. نفسہِ لوامہَس منٛز کَر گژھو أسۍ؟ نفسہِ مُطمعینہ چھُ تھوٚد نفس. یا یہِ حد نفسُن مُطمعینہ چھُنہ قۄرانہِ مجیٖد. اگر یہِ نفسہِ مُطمعینہ چھُ, یہِ کٔمِس چھُ تہٕ یہِ کِتھ کٔنۍ چھُ بَنان نفسہِ مُطمعینہ؟ اِسلیے اَمہِ خٲطرٕ چھِ أمِس کیٚنٛہہ چیٖز ترٛاوٕنۍ. گۄڈٕنیُک چھُس کِبُر ترٛاوُن, وٕچھُس گُمنٛڈ یَتھ وَنو سُہ جاہو حشمت, اور چَلہِ نہٕ کیٚنٛہہ. اَتھ وَنان ڈاوُن ٹُو أرٕتھ. اگر پھرٛٮ۪س کُل آسہِ کوتاہ چھُ کھران, اگر مٮ۪وٕ کُل آسہِ تہٕ کۭژاہ گُڑٲے چھِ آز کَران. بِلکُل چھُ اِنسان تی. اگر یہِ پھرٛٮ۪س تہٕ سٕنٛدۍ پٲٹھۍ بَک بَک بیوٗٹھ کَرنہِ, یہِ چھُ کھرانٕے, دَپان بَلاے ژھُنُس, أمِس کُن گوٚژھ نہٕ نظر پیٚنۍ. اگر یہِ مٮ۪وٕ کُلِکۍ پٲٹھۍ اوس یِتھ کٔنٮ۪تھ نَمیومُت بۄن, تہٕ ژٕ چھُکھ أمِس نِش بار بار یِوان, مےٚ گوٚژھ کیٚنٛہہ سا لَبنہِ. اِسلیے یِم نفس چھِ سٲری اَسی منٛز, خاص کر کہِ یِم اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ تہٕ سَتھ دروازٕ, یوٚتام یِم فِٹ گژھن, ساروی کھۄتہٕ بہتریٖن دروازٕ أکیٛاہ یہِ دروازٕ. أتی چھُنا أسۍ, یوٚتام یہِ دِکھ ژٕ ڈٮ۪کہٕ, أتی چھُنا سُبحان ربی العالیٰ, ہا توٚتام کَتہِ چھِ نٮ۪ماز قبوٗل. چاہے بہٕ بِہِتھ تہٕ پَرٕ, مگر خیال چھُکھ نہٕ. اَتھ چھِ وَنان تھٲڈ آی, یہِ گژھِ نا أمِس کھُلٕنۍ. یہِ کھُلہِ تیٚلہِ ییٚلہِ أمِس یہِ سٲرٕے بَلاے یہِ گژھِ, یہِ دُنیٲوی تفریٖق مۄکلٮ۪س. دُنیٲوی تفریٖق گوٚو نہٕ یہِ کہِ زَنان تہِ ژھٕنۍ ترٛٲوِتھ, شُرۍ تہِ ترٛایہِ, کار تہِ ترٛایہِ, نہ تی کَرِ مقصد بَناوِ نہٕ کیٚنٛہہ. یہِ چھُ ضروٗریت, تہِ ژھٕنۍ تھایہِ ضروٗریتَس تانٮ۪تھ. گوٚو زَن کانٛہہ حضرت اَتھ منٛز کامیاب, شوٗر تٔمۍ نفس, درٛاو نفسہِ اَمارا منٛز, پَتہٕ کیٛاہ چھُ أمِس بَنان, پَتہٕ کیٛاہ چھُ أمِس حٲصِل گژھان؟ پوٚتُس حظ بَنایہِ أمِس, ہا پانہٕ بہٕ کُس گوس, پانَے اوس بہٕ بٔڑۍ بہانَے. پوٚتُس چھُ بَنان تی, بہٕ نہ چھُس نہٕ پوٚتُس کٕہٕنۍ, سُہ چھُ پوٚتُس پانَے سورُے. سُہ گوٚو سُہ حدیٖث, سُہ قُدسی چھُنہ. أمۍ سُنٛد وٕچھُن گوٚو میون وٕچھُن, أمۍ سُنٛد پَکُن گوٚو میون پَکُن, أمۍ سُنٛد اَتھٕ گوٚو میون اَتھٕ, مگر اَتھ تام واتُن چھُ سٮ۪ٹھاہ مُشکِل. یہِ چھُ پوٚتُس بَنان تی, وۄنۍ بَنہِ نہٕ زیادٕ کھولُن کیٚنٛہہ. اصلی ٲس وضاحت اَمہِ چی کہِ یُس تۄہہِ اِبتِداہن منٛز ووٚنو, من عرف نفسہُ فقط عرف رب, پَنُن نفس پہچون تَمی پہچون رب. تَمہِ چی ٲسِو تُہۍ ویٚژھنٲی کران کہِ اِنسانَس پَزَن گۄڈٕ یہِ اخلاقِ رزیٖلا ترٛاوٕنۍ. بِلکُل, کوٚت واتہِ کُنُے نہٕ. بہٕ کیاہ وَنو تۄہہِ, تِم تۄہہِ تۄہہِ أسۍ چھِ دَپان ننٛگَے گژھو پَکٕنۍ, اَدی وَنو فَنا فِلا, چھِنا عام شاہ, عام شاہ یی فَنایی شیخ, فَنایی رسول, فَنا فِلا, فَنا فِلا چھُ تھوٚد مقام. یہِ چھُنہٕ ضروٗری کیٚنٛہہ کہِ بہٕ ژھٕنہٕ وۄنۍ پَلو کٔڑِتھ, اَتی وَنہِ اَیان صٲب ہسا یہِ چھُ فَنا فِلا. نہ, یہِ گژھِ آسُن سورُے یَتھ میٲنِس یَتھ یُس یہِ جِسم چھُ اَتھ چھُ پٮ۪ٹھٕے زیٖن, یہِ چھُنہ زیٖن, یہِ چھُ جِسم پَکان روٗحَس سۭتۍ. مگر آز تام کوٚر أمۍ روٗحَس علاج, یہِ گوٚو جِسمَس علاج کران, گوٚو نہ, دۄد کوٚرُن جِسمَس, دَگ کٔرٕن جِسمَس, روحَس کوٚر نہٕ أمۍ زٕہٕنۍ آز تانٮ۪تھ کیٚنٛہہ. جِسم چھُ فٲنی, روح چھُنہٕ فٲنی کیٚنٛہہ, روح چھُ نوٗر. گوٚو ژےٚ منٛز, ہُمِس منٛز, مےٚ منٛز, یہِ چھُ نوٗر بٔسِتھ. یہِ نوٗر گوٚژھُے نہٕ ژےٚ بوزُن, یہِ گوٚژھ نہ ژےٚ پٔزۍ پٲٹھۍ نہ گژھُن یہِ حظ یہِ چَمکُن. مگر چوٗنٛکہِ أمِس یُس یہِ گُر چھُ, یہِ چھُ بہٕ چھُس نہ دَوا دَو دَو کَران, سکوٗٹرَن پٮ۪ٹھ وَتہِ پَکان وغٲر, وۄنۍ چھُنہٕ زیٖن لٲگِتھ, وۄنۍ چھُنہٕ ہُہ زیٖن کیٚنٛہہ, لاکَم چھَنہٕ کیٚنٛہہ, مگر یہِ چھُ زیٖن. مگر یہِ چھُ تیٚلہِ پَکان ییٚلہِ أسۍ اَتھ منٛز چھُ یہِ نوٗر, نوٗرِ خۄدا, نوٗرِ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚمِس اَتھِ آو سُہ بَنیو عٲرِف, ییٚمِس نہٕ اَتھِ آو سُہ روٗد دَربٕدَر تہٕ کار. سُہ لوٚگ أتھۍ دُنیاہَس سۭتۍ, کَتہِ ہٮ۪مہٕ زٕ کَنال زٔمیٖن, کَتہِ ہٮ۪مہٕ ژور کَنال زٔمیٖن, کَتہِ ہٮ۪مہٕ بٔڑ گٲڑۍ. ہاں, گٲڑۍ چھِ ضوٚرَتھ, زِندگی منٛز چھُ یہِ چیٖز, مگر یہِ چھُنہٕ مقصد کیٚنٛہہ. مقصد چھُ مےٚ کہاں جانا ہے, صوٗفی کیٛاہ گوٚو, مےٚ کہاں سے آیا, کیٛاہ کَرنے آیا,
اور کہاں مجھے جانا ہے. اگر صوفی دپہ بس مے دیت اللہ تعالیٰ تھوڑا سا کینٛہہ زان پہ بہٕ بناو اتھ رۄپیہِ. مےٚ بناو اتھ رۄپیہِ بناو بنگلہٕ بس گٔے کھسہٕ بہٕ 10 لچھن ہنٛزِ گاڑِ. حظ چھا تی حظ چھُ تی مقصد. حظ چھُس نہ وٕچھان سُے حال. آ کیاہ وَنے بہٕ کیاہ وَنے ژےٚ با خۄدا پا قۄران. اگر دُعا چھُ قبوٗل گژھان آز چھِنہٕ نٮ۪ماز قبوٗل کیٛازِ سٲرسٕے چھُ 2 نمبر. یوٚتانۍ 2 نمبر ژٕ کَرَکھ توٚتام بَنَکھ نہٕ ژٕ 1 نمبر کِہیٖنۍ. وۄنۍ بَنہَکھ ژٕ 1 نمبر تیٚلہِ چھُس 2 ترٛاوُن. مگر أسۍ چھِنہٕ تہِ کَرنہٕ خٲطرٕ تہ نٮ۪ماز تہِ پَرو پیٖر تہِ کَرو تہٕ بدمٲشِل تہِ کَرو. یہ نہیں چلیں گے. اگر پنٛنِس پیغمبر صٲبَس کُن نظر ترٛاوو صلی اللہ علیہ وسلم تَتہِ کیٛاہ اوس فاقہٕ کۭتیٛاہ ٲسۍ. اَسہِ وٕچھِو حضرت بکر صدیٖق یِتھَے کٔنۍ بۄن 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 غوثُ اعظمَس تانٮ۪تھ تَمہِ بۄن تہِ ذرا مجھے ہِسٹرٛی منٛز دِکھاو کہِ کٲنٛسہِ اولیاء اللہَس پَتہٕ درٛامٕتۍ 10 کرور رۄپیہِ. ہاں تِمو ترٛوو کہِ تِمَن ٲسۍ نہ عیال. یَتھ صوٗفیٖزمَس کٔر اَسہِ بدنٲمی. یہِ بَنوو اَسہِ کَمَرشَل پونٛسہٕ بَننُک طٔریٖقہٕ. چاہے ژٕ پوٚتُس ایڈِٹِنٛگ کَرَکھ ژَٹَکھ یا دَپَکھ ہے مےٚ ما وَنَن مےٚ بہٕ کھوژان چھُنہٕ اَتھ کِہیٖنۍ. یہِ بَنیو اَسہِ بَنیو کَمایہِ ہُنٛد ذٔریعہٕ. یہِ چھُنہٕ تہِ کینٛہہ. صوٗفی گوٚو نہٕ کَمایہِ ہُنٛد ذٔریعہٕ. یہِ گژھِ کَرُن مُسلمانَس مُسلمان بَناوُن. اگر میٛانہِ کَتھِ چھِ 2-3 مُسلمان بَنَن پَکہٕ مُسلمان مومِن بَنَن مُجھے فٲیدٕ ہے. کیونکہِ مُجھے جواب گۄڈٕ گژھِ نہ یَتھ کَتھِ پٮ۪ٹھ یقیٖن گژھُن کہِ مُجھے کانٛہہ جانا وہاں جواب دِنا ہے مُجھے. اَسہِ کوٚر آز تام علاج سٲرسٕے پانسٕے یوتَن. وٕنہِ مےٚ اوس راتھ ہاٹَس تکلیٖف گوٚوُس ڈاکٹرَس. مگر اَتھ روٗحَس کیٛازِ پھِس نہٕ مےٚ زانٛہہ کٲم. ہے روٗح میٛانہِ تَلہٕ بہٕ تہِ وٕچھ اَتھ ژٕ ژٕ کیُتھ چھُکھ. اَمی خٲطرٕ چھُ مُرشِد. وۄنۍ چھُنہٕ وۄنۍ چھِنہٕ پیٖر اَمہِ خٲطرٕ أزِکۍ پیٖر چھِ یِنۍ تَتھ تِم چھِ یَتھ آوریر بَدَل چیٖزَن سۭتۍ. نٔتیٖجہِ درٛاو یہِ گوٚو خراب. آز چھُنہٕ بَنان وَننُے کٲنٛسہِ بہٕ چھُس پیٖر. یُتھُے یہِ کَتھ چھِ بوزان بہٕ دَپان یہِ آسہِ سیتَل یہِ آسہِ صحت کَران. سیوٚد حظ ووٚنمَے کَرَنٛٹ ایٚفِیَر گژھِ آسُن. کَرَنٛٹ ایٚفِیَر گوٚو موٗجوٗد حالات کیٛاہ چھُ. أزکٮ۪ن وازٕ خانَن تہِ چھُس بہٕ دَپان تی چانہِ اَمہِ ٹی وی چَنلہِ کہِ وساقت سۭتۍ یِم کو بولو کَرَنٛٹ ایٚفِیَر پَرو. کیٛاہ چھُ گژھان معاشرَس منٛز؟ معاشر کوٗتاہ تَبٲہی منٛز چھُ. واریاہ رُت حضرت. وۄنۍ پَکو أسۍ باقیَن سوالاتَن ہُنٛد جانکٲری مِلہِ سانٮ۪ن ناظریٖنَن. اَسہِ ؤنۍ تو حضرت تُہٕنٛدِ سِلسِلٕکۍ اَذکار مطلب یَتھ چھِ حظ وٕچھو حظ اَتھ چھِ یَتھ منٛز پٮ۪وان ضرب تہِ کَرٕنۍ مُختلِف. کینٛہہ چھِ پٮ۪وان شاہ بٔنٛدی منٛز کَرٕنۍ. کینٛہہ چھِ بِلجہر تہِ. کینٛہہ چھِ أسۍ کَران دۄہلہِ تہِ. مگر زیادٕ چھِ میکسِمَم یَتھ منٛز پٮ۪وان کَرٕنۍ اَذکار. کیٛازِ اَذکارو روٚستُے تہِ اَندِ نہٕ کِہیٖنۍ. کانٛہہ وَنہِ یِم أزِکۍ ٹار پَر اَذکار چھُ ویری اِمپاٹَنٛٹ. یِتھ کٔنۍ نٮ۪ماز تہِ چھےٚ اِمپاٹَنٛٹ. نٮ۪ماز تہِ چھُ صوٗفی گژھِ ہا نٮ۪ماز پَرُن. یَتھ پیوٚو نہ بیٛاکھ تاونہٕ اَکھ. وۄنۍ چھِنہٕ یِم نٮ۪مازٕے پَران. وۄنۍ سورُے کھیوٚمُت. اگر تُہۍ وٕچھِو ہِسٹرٛی پٔرِو حضرت اُویسہِ کَرنی پٮ۪ٹھٕ رحمتہ اللہ علیہ تا حضرت مِرزا اکوے اَمہِ بۄن تہِ چھُ بُزرٕگ. کُنہِ جایہِ چھَنہٕ نٮ۪ماز یِمو ترٲومٕژ کینٛہہ اگر یِم سَما تہِ ٲسۍ بوزان. اَذکار ترٲوِکھ نہٕ کینٛہہ. اس لیے یَتھ چھِ اَذکار تہِ ضروٗری. یہِ چھُ یِوان وۄنۍ دِنہٕ اِنسانَس تَمہِ حِسابہٕ یِژھ حسبہٕ حِثیت. اگر کٲنٛسہِ وارَے دِمو دٲرِتھ سُہ کَتہِ وۄتھِ تھوٚد وٕچھو یِتھ کٔنۍ حضوٗر رحمٰن صلی اللہ علیہ وسلم کُنہِ تِتھُے بیان کٔرِو یُتھ لُکَن رۄپیہِ ییٚتٮ۪تھ وٕچھَکھ ژٕ کَمہِ آیہِ چھِ یہِ حظ یہِ گیدرِنٛگ تَمہِ آیہِ چھِ پٮ۪وان. یِتھَے کٔنۍ چھِ اَذکارَن تہِ اَسہِ پٮ۪وان تی کَرُن تٔمسٕے دِنۍ یُس تَتھ پٮ۪ٹھ اُترِ. لگ بگ کٔتۍ اَذکار چھِ تُہٕنٛدِس اَتھ سِلسِلَس منٛز حظ؟ ٹار وَننہٕ کینٛہہ. اہن حظ وَنے وۄنۍ بۄہتان. وۄنۍ چھِ ہُتھ ساسہٕ بٔدۍ ہَتہٕ بٔدۍ. مےٚ چھِ کٔرمٕتۍ کٔژ تانٮ۪تھٕے. اَپُز وَننَس کیٛاہ گژھِ ژٕ یِتہٕ یور یا مَتہٕ یِتہٕ. کانٛہہ ییٖتَن یور یا مَتہٕ یِتھ. مےٚ چھِنہٕ تَمیُک پریشٲنی کینٛہہ. مےٚ کَرِ مےٚ ییٚمہِ کِنۍ 10-15 ہٮ۪تھ گٔنٛزرٲومٕتۍ تہِ چھِم نہٕ باخۄدا کِہیٖنۍ. یہِ مےٚ بٲتِنَس منٛز آو اورٕ ہَتھ سا یہِ پَر تہٕ سُہ أنِو مےٚ اَذکار. آ مگر 2-3 صاحبَن نِش گوٚوُس. تِمو ووٚنہَم کینٛہہ کینٛہہ مطلب
خاص کر شس حفدر بندس من ذکر اخ یوان کرنی اتکن لال دت چھنا ونا آشو گو سوی یش اس کی سوی دجے سون جن پرزلی ہس پن ہا ہو س دل یس گرزے سوی ہو واکی لا مکان یش دل تی گرز ناون اچھا خوشی دی کارن دلس یا فق اصطلاح چھ یہ کہ ذکر قلبی یہ کیا شاہ آسانی ذکر قلبی ویسے اگر بوزو قلبی چھ سوری ذکر قلبی مز گو فرض دائم یہ کت پھر بون زبان دوج دوس دل با یار دست با کار یہ گژھنا ہوتھ مز آسن سوری قلبس مز وہ ون میں ایک قلبس پانچ قسم اگر یہ پھراو پانچ قسم اس قلبن تیل بوجنی چون کہیں دپن ہے خبر کیا ونان خبر کس کت ون ذکر ذکر اس قلبی زیادہ دل سے من سورے یمو چشمو سے ذکر اک ذکر چھ مو چانس یت مز ہاو بہ ات کم بہمو چاہے ات کم بہمو زانو چاہے از بہمو دزانو سری یم تی لوک یم چن تم تی بوزن ایک ات یہ سوری مائنڈ وائنڈ وغیر سوری اس چشم نمو کی ات جائے ایک ہی جائے کیا اس ساری بہت بہترین جائے ات چھن کھسان کی مگر اگر دور کھس پیما بس ات کے سوری خیالات ترویت نور چھما یپ ایک ایتنس ایتنس اس جائے چھنے کی وہ ون بہ نا ات جائے کی کیا بہ چھنا کھوچان تہ لکن مہ خبری اس کنس نت ون بہ کیا جائے سن ون بہ چانہ انٹرویو پتہ یم ز کیا بند کیاز یہ چھ نور وسان یہ سرسی بدنس مز گھان اگر یہ زنگ تھو ات کن وہر ات کن ثالی یپ یم سات ات کن ات کن گئی اکی روزے بند گو یہ پھور ات کن امس پن نفس گھان یل روح یہ حض یہ انفا سر خفی یہ نفس انا یہ بیاکھ اک نفس اک یتنس یہ امس ضروری کرن اچھنا ونا من عرف نفسه فقد عرف ربه چھنا اد کیا چھ ونا یم پانی نفس کر کنٹرول یم کر ایکٹیویٹ یوتھ یم ایکٹیویٹ گھ کت وچ سہ کت وات یہ باضابطہ ایکٹیویٹ گھ ہاں یس یہ ایکٹیویٹ ہو رہے امے نور سو نور وسان چھ یہ نور وسان چھ گھان ایکٹیویٹ یل تھی کر وار کار انشاء اللہ اس کا ساتھ ژٕ وٕچھ ژےٚ کیٛاہ فرق یی پانَس منٛز أسۍ چھِنہ وَنان أسۍ ہسا چھِ پوٚتُس سوزَس سۭتۍ چَلان یَتھ چھِ آوازٕے چھِ ڈِفرَنٛٹ گژھان میڈِٹیشَن حظ یَتھ وَنان مُراقبہ یَتھ وَنان یہِ چھُنہٕ غلط کِہیٖنۍ حضرت نبی تاجدار صلی اللہ علیہ وسلم گارِ ہرس منٛز کیٛاہ اوس چَلان میڈِٹیشَن ییٚلہِ یہِ اِمپاٹَنٛٹ چھِ تیٚلہِ کیٛاہ چھُکھ ژٕ دوٗر دوٗران اَتھ یِتھ کٔنۍ ژٕ یہِ واز چھُکھ بوزان مولوی صٲبَن یا کٲنٛسہِ صٲبَن یا میون یا چون یہِ تہِ چھُ ضروٗری اَمہِ خٲطرٕ چھُ مگر ٹایم ساروی کھۄتہٕ بہتریٖن ٹایم ییٚمہِ ساتہٕ میون پیغمبر اعظم اوس وۄتھان سُہ ساروی کھۄتہٕ بہتریٖن ٹایم سُہ گوٚو مِڈ رات رٲژ ہُنٛد ترٛیِم پہر یوٚتانۍ نہٕ یہِ کَرِ یہِ واتہِ نہٕ کُن راتَس دۄہَس کٔرۍتَن یہِ خبر کیٛاہ نٮ۪ماز چھِ أمِس اَتھ مٔنٛزِلَس نزدیٖک واتناوان تَوَے چھِ نٮ۪ماز اِمپاٹَنٛٹ ظٲہِر نٮ۪ماز وۄنۍ چھِ وَنان لُکھ ہَپٲرۍ یِم کیٛاہ وَنان بٲتِن نٮ۪ماز ہاں واریاہ وَنان ییٚمہِ اِنٹَروِو پَتہٕ آسان واریاہَن منٛز نہ حظ ژےٚ ووٚنُتھ ژےٚ تِتھ کٔنۍ بٲتِنَس منٛز تہِ چھِ نٮ۪ماز ییٚلہِ ژٕ تِتھی اَوصافٕے پانَس منٛز گژھکھ مون نہ پوٚتُس گوٚو تی یہِ مےٚ وٕنی ووٚن مےٚ شارکھ ہا پانہٕ ژٕ کُس گوکھ پانَے اوسُس بہٕ بٔلۍ بہانَے پوٚتُس چھِ چانہِ نظرِ سۭتۍ فرق گژھان اَتہِ ژےٚ کیٛاہ تٲویٖز دِنۍ یہِ گوٚو نِگاہے مردِ مومنسٕے بدلہٕ پوٚتُس چھِ کٲنٛسہِ پٮ۪ٹھ نِگاہ کَرٕنۍ یُس بدلَن سٲری راہ رُکان
مگر ییٚلہِ أمۍ آسہِ پانہٕ تہِ کوٚرمُت نَتہٕ اگر آسن سوٗد تہِ کھیوٚمُت لُکَن ہُنٛد مال تہِ کھیوٚمُت یہِ کیٛاہ کَرِ با خۄدا أنۍزٮ۪س نہٕ کِہیٖنۍ راتَس دۄہَس پیٖر تُہۍ وٕچھِو وَرکاز کۄس وار چھِ دٔستو اَتھوارِ دۄہ کٔرۍتو سٔروے اَکھ پیٖرَن وٕچھتوکھ رَشا کیُتھ چھُ زَنان تہٕ مَردان چھُمُت کُنُے دَہ تہِ چھُ رَٹان وُہ تہِ چھُ رَٹان پانٛژھ تہِ چھُ رَٹان گوٚو بدنام گوٚو یہِ چھُنہٕ یہِ چھُنہٕ یہِ چھُنہٕ صوٗفیٖزم کیٚنٛہہ کوئی آپ کو کہے گا یہ صوٗفیٖزم نہیں ہے أتھۍ رِلیٹِڈ چھُ اکھ اصطلاح اکھ حظ تصوُفس منٛز علم الیقین عقل الیقین حق الیقین حظ احمد زرگر صٲبن تہِ أکِس جایہِ ووٚنمُت علم الیقینُک دروٗد پٲراو عین الیقینُک دروٗد پرٛزناو حق الیقین گوٚو دروٗدُک قدم یہِ کیاہ چھُ وٕچھ حظ علم الیقین گوٚو أکیاہ بہٕ پَرؤنی ییٚتنَس یہِ چھُ بوٗ علی قلندر سُنٛد کلام منم محوے خیالو نمی دانم کجا رفتم بہٕ چھُس تٔمۍ سٕنٛدسٕے خیالس منٛز مےٚ چھُنہٕ تٔمۍ سٕنٛدِ خیال وَرٲے بیٚیہِ کِہیٖنۍ بہٕ چھُنہٕ پَتہٕے بہٕ کوٚت چھُس گژھان مےٚ چھُنہٕ پَتہ بٕتھِ سَمندر چھا دٔریاو چھا بہٕ ما پھَٹہٕ ییٚلہِ بہٕ أمۍ سٕنٛدِس خیالَس منٛز گوس یہِ چھُ یہِ گوٚو کیٛاہ علمل یقیٖن گوٚو یہِ گوٚو پیٚٹھِم یہِ کیٛاہ یہِ پَرُن آ سُہ گوٚو علم الیقین میٲنی پَڑا قرآن میٲنی پَڑا وَل اَصری اِنسان اللہ فی خُسر یہِ چھُ علم الیقین ہا یہِ ٹھیٖک مگر ژٕ کوکھا اوکُن عین الیقیٖنَس کُن گوکھ کھسارَے چھُ تہٕ کُس چھُے کھسارَے چھُے تہٕ چھُے کُس أمِس پَتہٕ ما حق الیقیٖن بَنہِ وۄنۍ چھُنہ حق الیقیٖن کہِ یی غلامی روٗدم اسیٖرِ بوے روٗدم ہا بہٕ چھُس تٔمۍ سٕنٛدِس اَتھ چہرَے مُبارکَس غلام مےٚ چھُنہٕ أمۍ سٕنٛدِ وَرٲے بیٚیہِ بوزنہٕ یِوان کیٚنٛہہ مےٚ چھَنہٕ پَتہٕے بہٕ کوٚت گژھٕ مےٚ چھُ یِوان ہر طرفہٕ یِہوے نظرِ ییٚلہِ یہِ بَنہِ یہِ گوٚو اَنہِ نہٕ لیکِن پوٚتھ مےٚ بیٚیہِ وۄنۍ کیٛاہ چھُ مےٚ وۄنۍ چھُنہٕ مےٚ کِہیٖنۍ مےٚ چھُنہٕ سُہ یِوان بوزنہٕ پوٚتھ چھُ یِوان یہِ محمد شفیع آو یا فلٲنۍ صٲب آو بہٕ چھُس وۄنۍ أمِس وَنان تَمی نظرِ بہٕ چھُس دَپان ہسا ہے وۄنۍ چھُ یہِ مہ کَرُس کیٚنٛہہ گوٚو أمِس گٔے غلطی ترٛاوٕنۍ یَلہٕ تی گوٚو حقُل یقیٖن اَتھ پٮ۪ٹھ گژھی ژےٚ آسُن پوٚتُس 100% گژھکھ ژٕ أتھۍ منٛز آسُن تیُتُے یوتَن چھُنہٕ یہِ لیکھان بیٚیہِ چھُ لیکھان اَمہِ کوچہِ گژھکھ ژٕ بَنُن گَتھ کَرَن وول وۄنۍ چھُ شایہِ کۄس چھِ وۄنۍ کٔمِس چھُ گَتھ کَرُن یہِ کَرہَکھ ژٕ مےٚ سوال وۄنۍ کَرٕ بٕے پانَس سوال یہِ کٔمِس چھُ گَتھ کَرُن یہِ چھُنہ أمۍسٕے گَتھ کَرُن یُس نہٕ ژےٚ بوزنَے چھُ یِوان چھا ہا کۄس لاو بٲلی کۄس بے نیٲزی کیٛاہ آسُن تٔمۍ سُنٛد تٔمِس چھا گرٛین تٔمِس چھا یہِ گرٛین ہُہ چھُ مُسلمان تہِ چھُ ہیوٚنٛد تٔمِس تہِ چھُ تِمَے چٔشمہٕ ژےٚ تہِ چھے تِمَے خوٗن تہِ تیُتھُے سورُے تیُتھُے تیٚلہِ کیٛاہ چھِ فرق تہِ تٔمِس تہِ ژےٚ تٔمِس تہِ ژےٚ چھِ یہِ ہُہ ژٕ چھُ ژھانٛڈان سُہ چھُس نہٕ ژھانٛڈان کِہیٖنۍ اگر ژھانٛڈٮ۪س تٔمِس تہِ گژھِ یی کیٛازِ مےٚ چھُ خیالَن نہٕ سُے بٔسِتھ چھُ مےٚ سُے اَنہِ حقُل یقیٖن علم الیقیٖن ووٚن مےٚ گوٚو چھُ قرآن چھُ یہِ گوٚو پوٚر مگر ژٕ سَنوکھُے نہٕ أمِس آز تانٮ۪تھ اگر اللہ تعالیٰ چھُ وَنان یا أیہ اِنسان ما گَرَکہٕ بہٕ رۄبِ کَل کٔریٖم آ اِنسان ژٕ کٔمۍ چیٖزَن یوٗنَکھ پَتھ بہٕ چھُس چون اَکھ بہٕ چھُس رۄب الکریٖم چون خا یِتھ کٔنۍ ژےٚ موج چھے ژھانٛڈان یِتھَے کٔنۍ بہٕ چھُس ژھانٛڈان مگر ژٕ ییٚلہِ نہٕ اَکھٕے مےٚ نی زانٛہہ وۄنۍ کِتھ کٔنۍ واتہِ کینٛہہ سا چھُس نہ کَرُن قۄربٲنی چھَس نہ دِنۍ وۄنۍ بَنہِ نہٕ تِژھ وَنٕنۍ تِژھ تہِ کَتھ وَنٕنۍ کینٛہہ کۄس قۄربٲنی مگر یہِ چھِ قۄربٲنی ژھانٛڈان اَیان صٲب سہل کَتھا نہٕ کینٛہہ باخود یہِ مٔشراوان سورُے ییٚمِس گژھِ ییٚمِس نہٕ گژھِ سُہ سُمبراوان زَنانَن تہٕ مَردَن
بو دیمو پوک با خدا مے شودی یم سلی گوت پوت کیا کر بو مس با کر کان ہفت خدا شین خاطر ہتا گس نی یار گوی سازر جان گوی نتی گیم بو کیا کرس صحیح اللہ کو کیا شک سمجھا نہیں مسلمان پھلاو نہ مسلمان نہیں چہ کیا سمجھان چھو نی خدا چہ شی باسان شکی سال کتا یہ شو زر زر تسمز بسیت ژٕ نہ گوکھُے نہٕ آستان کٲنٛسہِ نِش یہِ سر خمٕے کوٚرُتھ نہٕ ژٕ کُنہِ جایہِ ژےٚ یی خۄدا اَتھِ ژےٚ یی رسولِ خۄدا اَتھِ اَتھ کۭژاہ ڈِفرَنٕس چھےٚ سۄ کَرو ژوٗرِ ژوٗرِ کَتھ بَنہِ یَتھ پٮ۪ٹھ وَنہٕ بیٚیہِ حضرت ؤنۍ تو اَسہِ یہِ حظ تُہٕنٛدِس خانٛدانَس منٛز چھُ سَمہُک آ بِلکُل آ بِلکُل بِلکُل حضرت اَکھ خاص اَکھ سوال چھُ مےٚ اَتھ منٛز اَہن حظ اَہن حظ وَننہٕ چھُ یِوان یہِ کہِ اَتھ صوٗفیانَس منٛز چھُ خاص مُقام خاص وقتَن منٛز پَرنہٕ بِلکُل صحیح کَتھ صحیح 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 فرما یہِ کیازِ چھُ یِوان وَننہٕ کہِ خاص مقام چھُ خاص وقتَن اَتھ کیاہ مطلب بیک گراوُنٛڈ چھُ حظ وٕچھ حظ یُس یہِ سما چھُ سماہَس چھُ وۄنۍ بَنے مےٚ زٕ ترٛےٚ قٕسٕم ییٚتہِ آز کَل مگر اَصلی اگر بوزو صوٗفیانہٕ موسیٖقی گۄڈٕ پٮ۪ٹھ گۄڈٕ پٮ۪ٹھ یِمَن کیٛاہ چھِ تَنان حضرت حاجہِ اجمیٖری محدیٖن چستی احمد اللہ علیہ یا یِمَن تَمہِ برونٛٹھ چھِ نہ تَمہِ پَتہٕ چھُ حضرت نجمہِ الدیٖن احمد کُبرا نہ تَمہِ برونٛٹھ چھِ حضرت نجمہِ الدیٖن احمد کُبرا تہِ حضرت حاجہِ اجمیٖری حظ برونٛٹھ تِمو تہِ چھُ مےٚ چھُ پوٚرمُت کَتھ حدَس تام چھُ سُہ پوٚز پَگاہ گژھیم نہٕ کانٛہہ عٲلِم رَٹُن ژےٚ کیٛاہ ووٚنُتھ تِمو تہِ چھُ بوٗزمُت سما مگر اَتھ سماہَس اَکھ گٔژھ آسٕنۍ اَتھ کَم طٔریٖقہٕ چھِ یہِ کَتِنَس چھُ بوزُن یہِ بہٕ گۄڈٕ ییٚمہِ برونٛٹھ بہٕ وَنہٕ یہِ سُہ اَتھ ؤنِو تُہۍ اَتھ کٕم مُقام چھِ کیٛاہ چھِ یہِ ترٛوو اَسہِ سَڑکہِ پٮ۪ٹھ یہِ ٲس نہٕ سَڑکہِ ہِنٛز کٲم کیٚنٛہہ یہِ ٲس نہٕ قبرَن پٮ۪ٹھ وۄنۍ پَرُن کیٚنٛہہ نٔتیٖجہٕ درٛاو أمِس گٔے نَفع اِنٹَلیکچُوَل کَلاس چھُنہٕ اوکُن پَکانٕے اِنٹَلیکچُوَل کَلاس گوٚوکھ ژٕ اِنٹَلیکچُوَل کَلاس گوٚو ہُہ چھُکھ ڈاکٹر ژےٚ چھُکھ نہٕ اوکُن خبرٕے ڈاکٹرَس پَتہ بَس سُہ بِچٲرۍ شام تانۍ چھِ مےٚ وٕچھِنۍ بٮ۪مار مےٚ وَنے رۄپیَس 10,000 اوکُن گوٚو نہٕ یہِ کُنُے کیٛازِ یہِ چھُنہ دَپان یہِ چھُ فرسوٗد قٕصہٕ مگر بہٕ چھُس دَپان بہٕ چھُس پوٚرمُت لیوٚکھمُت مےٚ تہِ پوٚرمُت کَمٕے زَن پوٚرمُت مگر بہٕ چھُس یہِ چھُنہٕ فرسوٗد کیٚنٛہہ سُہ ییٚلہِ نہٕ اَتھ وَتہِ پوٚکھُے چانہِ نِش چھُ فرسوٗدٕے سما چھُ سُہ چیٖز یہِ چھُ اِنسانَس واتناوان زیادٕ نزدیٖک اگر اَتھ کیٛاہ چھِ تار وَنان تار کیٛاہ گٔے ٹیلیٖگرام چھا گٔے نہ ٹیلیٖگرام تَوَے چھِ سُہ تار وَنان ہاں یہِ حظ چھُ بوزان تار یہِ حظ چھُ بوزان تار مگر یہِ سَنیو نہٕ اَتھ تارِ کِہیٖنۍ زَن آز تام ٹیلیٖگرام چھُ گژھان یَکدَم سے تیٚلہِ تہِ شور کیٛاہ سا گوٚو ختم یُس چھُ یہِ گوٚو ٹیلیفون رٔنٛگ دَباوان کٔر آو اَنگیج مگر اَتھ چھِ طٔریٖقہٕ اَتھ چھِ طٔریٖقہٕ آز چھُ وۄنۍ اَسہِ بے ادبی معاف بے ادبی معاف یہِ بَنیمٕژ چھِ وۄنۍ یِہوٚے آز کَل یِہوٚے سِگریٹٕچ تَموکٕچ بیٹھکھا ویٹھکھا بَنیمٕژ اگر ییٚمہِ ساتہٕ یہِ پَران چھُ یِہوٚے وٕنی پوٚر اَسہِ بوٗ علی قلندر سُنٛد کَلام یا أسۍ پَرو مولانا جامی سُنٛد کَلام پَرو یہِ حظ یہِ یا رسول ہاشمی سُہ چھُ گژھان مَرا یہِ کیٛاہ وَٹ اِز دِس حضوٗر ووٚن صلی اللہ علیہ وسلم وقتَس سۭتۍ بدلِزو یہِ وقت وَنہِ تی کٔرۍزِ مگر اَتھ منٛز رٔٹزِ درمیٲنی وَتھ ہیوٚر تہِ گٔژھزِ نہٕ کیٚنٛہہ بۄن تہِ گٔژھزِ نہٕ کیٚنٛہہ اگر یہِ اَسہِ یہِ سما اوس برونٛٹھ پَکناو اَتھ منٛز گوٚژھ نہ سُہ عنصرا اَکھ اَژُن پٔزۍ پٲٹھۍ گٔژھۍ دَپٕنۍ نہ اَمہِ سۭتۍ چھُ کیٚنٛہہ گژھان روٗز مُقامَن ہِنٛز کَتھ اَتھ چھِ مُختلِف مُقام یَتھ حظ صوٗفیان چوٗنٛکہِ بہٕ چھُس چھَکٕر کَم بوزان سٮ۪ٹھاہ کَم قٔلیٖل واریاہ کَم صوٗفیان چھُس بوزان ییٚتہِ چھِ آسان اَسہِ ؤریَس منٛز زٕ ترٛےٚ مجلِس وۄنۍ گوٚو کورونا موٗجوٗب پیٚیہِ اَسہِ کھنٛڈ پَتھ تہِ بِہُن اَتھ چھِ کیٚنٛہہ مُقام یِمَن سۭتۍ یہِ چھُ یَلاج تہِ یِم چھِ مُقام یَلاج تہِ وٕنۍ چھِ صُبحَس اَسہِ اَتھ صُبحٕکۍ ٹایم 7 بَجہِ اَتھ عراق پَران أسۍ اَتھ وَنان عراق مُقامہِ عراق یہِ ٲسۍ تیٚلہِ پَران تِم ٲسۍ بُزرگٕے تِتھی آسان کیٛاہ وَنان ییٚتہِ حضرت خواجہِ یہِ آسہِ ہے خواجہِ حبیٖب اللہ نام شہری ہیوٗ ییٚتہِ حضرت شیخ اکمر الدیٖن مِرزا محمد کامِل بے خانہِ بدخشی ہیوٗ صاحبہ آسہِ یِم ٲسۍ پَران یہِ اگر کانٛہہ یہِ روٗد یہِ حظ یہِ پیٚیہِ ہے نہٕ بٲرشی پیٚیہِ ہے نہٕ
اتی از دپان یہ عراق لاگا ایم کی زور است اس نو ای بارش مگر اس پران صبح کے وقت صبح کی ٹائم یہ ہک شام اس پڑت کی وجہ کیا شو ات کیا ٹائم اس لسنو ایم چھ بوز تو ایشو تس اس کتا بو گو ڈاکٹر اس تن میں ہارٹ کو دوا صبح اس نی کھے تو صبح اس اگر شام اس کیا چ کری نی اثر بالکل چتی اس نے بھی ڈاکٹر الگ اتھا کج مقام دو گا 10 بجے ٹھیک او تے سمجھ صبح چ کہے بجے اتھ سچ مقام اسوری کلام چھس پرا اتھ من زیاد اس پرا یاد پر چہل اسرار مس شاہم دن صبر کلا یاد پر حضرت امیر خسرو سن کلا نمی دانم چ منزل بود شب جائے کی من بود اس نے زیاد فارسی یوان فارسی اوس یوان پرن اتھ فارسی سے مز مگر وہ چونکہ وہ فارسی دان تہ مکلے تو یہ حض پہ پرواہ کی حض ختم حض نسنس بران وہ ونکہ بہت چھکری خلاف کی سچ چیز مگر بہت دپا ادب ہر کن چیز مز تھی یہ بہت تھی ادب سان بہت بہت پانچ شہ نفر بہت ادب سان بہت ادب ضروری بے ادب بے خبر با ادب با خبر ہر کن چیز مجھ ادب اس گون بوزان زنگ یل کٹس پہ کٹھ آسان کم سن کلام پران تو کمس متعلق پران یہ گھس نا تصورس مز آن میں کہاں ہوں یوتان ادب یہ تعلق پہ گھس یہ مجلسن امس چلے دود امس نو دود تہ نش پریکٹیکل مثال کنس بیمار سن خاطر کھ مقام آمد پر بالکل کیا مے اس تمہ تھکن گھان یہ بہت دپان تھکن گھس نا گھن کی صاحب ہو تک یہ شہادتس تمہن اس بچے بنان آج مے گو گرس مز پرابلم تم کیا کر پھس گیا تو تڑپنا کی تمو دت مے الٹیمیٹم ہے نا حض مانو نی کی 14 ؤری ٲسۍ گٔمٕتۍ تٔمِس خاندرَس مےٚ آسہِ تَصب کَرو أسۍ کُنہِ ساتہٕ کینٛہہ گٮ۪وان پہرَس سَمہُک مجلِسا کَرو منٛگو اللہ تعالیٰ ہَس اللہ تعالیٰ ہَن سوٗز تٔمِس بَچہِ کَرُن اوس اللہ تعالیٰ سٕے یِم چھِ بہانہٕ سورُے چھُ اللہ اس کے بغٲر کُچھ نہیں ہے یِم چھِ بہانہٕ گژھان سُہ یہِ اوس اللہ تعالیٰ ہَس یَژھُن سُہ چھُ یور یُن یوٚتَن نہٕ تٔمۍ سُنٛد یَژھُن آسہِ ژٕ کَتہِ یِکھ اِسلیے چھِ اَتھ اَتھ چھِ فرق گژھان دادٮ۪ن چھِ فرق گژھان دگہِ تہِ چھےٚ فرق گژھان مگر مےٚ دوٚپ نہ یہِ گوٚژھ آسُن تیُتھُے گژھِ نہ یقیٖن آسُن یقیٖن یہِ کٲمِل یقیٖنَن تہِ چھِنہ فرق بالکُل نہ حظ نہ تَبٲہی کُن بہٕ چھُس وَنان باخۄدا باخُران نہ حظ بہٕ چھُس نہٕ گژھانٕے رات حظ چھُنہٕ بوزنُے گٮ۪ونُے بوزنُے ٹایم پاس بیٚیہِ چھُ أمِس بَتہٕ نہ وَتہٕ نہ بَنان مُفتَس منٛز ہُہ چھُ بِچار کَران کَرَن وول چھُ کَران باقٕے چھُنہٕ اَتھ مقصدا آز کَل کِہیٖنۍ یِتھ کٔنۍ سٲنِس وازَس چھُنہٕ آز مقصد کِہیٖنۍ اَمہِ سۭتۍ چھُنہٕ گژھان کِہیٖنۍ بوزنہٕ نہ کَران کَنَس تہٕ نیران سُہ پٔتۍ تٔمِس پٮ۪وان فرقٕے کَران سُہ توتہِ ژوٗر تہِ کَران سُہ غلط تہِ کَران سُہ بدمٲشی تہِ کَران رُشوَت تہِ کھٮ۪وان یہِ حظ یہِ سوٗد تہِ کھٮ۪وان تہٕ نٮ۪ماز تہِ چھُ بوزان تہٕ کیٛاہ گژھٮ۪س نہ اَتھ منٛز چھُ یہِ چھُ صحیح کَتھ تُہٕنٛز حض تہِ مےٚ ووٚن یہِ ٲدۍ حض مولانا شوکت حسین کینٛگ صٲبَن دوٚپُن أسۍ سَمہسٕے پٲٹھۍ مےٚ ووٚن نہ بہٕ اوسُس ڈِسکَس کَران تِمو فرمو دوٚپُکھ خاجہِ حبیٖب اللہ نوشہری ییٚلہِ عدالتَس کھولُکھ یہِ ہسا چھُ سَما بوزا اوکھُن صٲبَن أمۍ تِمو ووٚن تَتہِ خاجہِ صٲبَن فرمو عدالتَس منٛز دوٚپنَس أمِس اوکُن یا ؤکیٖلَس یا جَجَس دوٚپنَس ییٚلہِ اِنسان مرنہٕ سر آسہِ أمِس چھُنہٕ وۄنۍ أمِس چھُ کیٚنٛہہ تیُتھ چیٖز اَتھ دیُن ییٚمہِ سۭتۍ یہِ بَچہِ اَتہِ ووٚن اوکُن ژٕ اگر حرام تہِ دِمہوس تَمہِ وِزِ یہِ اَمہِ سۭتۍ بَچہِ یہِ چھُ زِ دوٚپمَس تی بوز تہِ یہِ چھُ سانہِ خٲطرٕ تی غذا یہِ چھُ غذا روحٲنی مگر تٔمۍ سٕنٛدِ خٲطرٕ یُس اَتھ منٛز آسہِ گۄڈٕ گۄتہٕ زَن گوٚمُت تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ حرام یُس نہٕ اَمہِ وَتہِ پَکان آسہِ کیٚنٛہہ صحیح بات سٲری تہِ لَگَن نہٕ اَتھ کیٚنٛہہ یِژھَن مجلِسَن منٛز چھِ آسان کَم قٔلیٖل نَفر وۄنۍ ٲسۍ أسۍ کَران برونٛٹھ ٲسۍ پَتہٕ تشریح تہِ وۄنۍ روٗدۍ نہٕ اَسہِ تشریح دان تہِ روٗدۍ نہٕ کِہیٖنۍ
اگر اس شمس فقیر صاحب ان شاک بہ تھا راز ہمسا گھر ژام از درامے تمنا شیو جی چھ پٹ بامس شیو جی پر رام رام از درامے تمنا سو وضاحت کر کی یت پٹ نہ وضاحت نہیں گھا فکر تر بہ کیا بوزان کمس متعلق بوزان کس قرآن پران الحمد للہ رب الرحمٰن الرحیم روانی من پران امس کیا اثر گا یل ات من گھ وس پور تک گو رب العالمین عالمین کتہ عالمین زان اللہ تعالیٰ ذرا بت میں بھی جاؤں گا ان عالمینوں میں کیا عالمین ثے پانس مز تھی نی تم کن ربی اللہ ربی کم آ تو کزبان کمن کمن نعمتن کر یہ جتلو یہ نعمت یہ نعمت یہ نعمت چھ نعمت ان نعمت کو آپ کو وہاں پوچھا جائے گا میں نے آپ کو یہ نعمت دے دی کیا آپ نے جوانی نعمت چھ بڑھاپ اگر میان پہ ونکس بڑھ بہت پانچ ہٹ وار چھٹ وار شکر الحمد للہ پھر بھی ٹھیک ہوں مجھے پوچھا نہیں جائے گا آپ کو ہم نے ٹھیک کیا سوس کچھ تم ٹھیک سے کیا کورس کس بڑھاپا کہاں آپ نے کھپایا یہ نعمت بت کھانا یوزن چھ نعمت سو چھ نعمت اس لیے اس ات یہ اوکن گا کہیں اس وی پیرس نش گا کیسا گوس بن تو باقی نی کہ اللہ تعالیٰ نقش بندی سلسلس مز کیا اجازت ون مجھے خبر مگر تم چونکہ شریعت زیادہ پابند نقش بندی سلسل شریعت زیادہ پہ پابند ممکن مجھے آز تام ویسے پورمت کی کن جائے مے وا نجمدین احمد کبرا رحمت اللہ علیہ یہ پورمت اکس کتاب منہ بوزمت سما نقش بندی سلسلس من شریعت پابند بہ ون یہ یچن باقی مے اگر اللہ تعالیٰ بوزن بہ گھن وچن حضر نقش بندی بخاری مے ثل ہے دود سورے تو بہ پہ یہ مے تو کرتو حض باقی ٹار ون کی ٲخرس پٮ۪ٹھ یژھو أسۍ یہِ زانُن یُس زَن یہِ صوٗفیانہٕ یُس زَن یہِ فن چھُ حضرت موسیقی ہُنٛد فن کٔشیٖر منٛز چھُ مےٚ ذٲتی طور یہِ لَبنہٕ یِوان اکھ خانٛدان چھُ ساز نواز صٲب تِم چھِ اَتھ کُن کران تَمہِ وَرٲے چھا اہن حظ ساز نواز بیٚیہِ کیاہ قٲلیٖن باف صٲب چھُ نہ تٔمۍ سُنٛد سُہ تٔمۍ سُنٛد یہِ حظ سُہ تٔمِس چھُ ناو محمد یعقوٗب سُہ تہِ چھُ اَتھ سۭتۍ بیٚیہِ اوس ییٚتہِ حظ یہِ شیخ عبدالعزیٖز تِم درٛایہِ ییٚمہِ دُنیا منٛز اَتھ اوس وۄتھورٕکۍ تہِ ٲسۍ اَتھ سۭتۍ صوٗفیانَس سۭتۍ کَران مگر چوٗنٛکہِ یا محمد عبداللہ تہِ وۄتھ بکالٕے گٔژھ یِہوٚے کوٗتاہ نِیِو مگر تَتہِ درٛاو نہٕ وۄنۍ تیُتھ تِمَن پَتہٕ آو نہٕ تَتہِ کانٛہہ مگر ساز نواز صٲبُن تھوٚو یہِ زِنٛدٕ غلام منٛز آو آ یِمو چھِ اٮ۪کاڈمی یِم چھِ ہیٚچھناوان نٔو پُے چھِ گژھان تہِ اہن حظ ییٚتہِ چھِ آسان تِم واریاہ اَنان تِمَن سۭتۍ تہِ یِمَن یہِ لَگان چھُ وایِم دِوان پٔرمٕتۍ لیٚکھمٕتۍ یہِ نہٕ کیٚنٛہہ خۄدا نخاس تٔمِس چھُ پانَس مُشتاق صٲبَس فرزن سُہ چھُ یہِ حظ یہِ ماسٹٲرٕس اِن کَمپیوٗٹر ایپلِکیشَنٕز سُہ چھُ وایان سورُے ساز مےٚ ووٚن نہ ییٚمہِ اَنداز ژٕ وٕچھہَس اللہ تعالیٰ حظ ییٚلہِ ژٕ وٕچھکھ کَمہِ اَنداز وٕچھہَس سُہ تہِ وٕچھی تَمی اَنداز یہِ چھُ تی گوٚو ییٚتہِ ظُلمت تَتہِ نوٗر تہٕ مطلب چھُ اَتھ کُن کَران چھُ گژھان کیٛازِ چھُنہٕ ییٚلہِ أسۍ اَتھ کُن پَکو یہِ تہِ چھُ اَکھ یہِ تہِ چھِ اَکھ وَتھا اَکھ یِم چھِ جایہِ ڈِفرَنٛٹ جایہِ قٲدری سِلسِلہٕ کُبرٲوی سِلسِلہٕ چستی سِلسِلہٕ یِم چھِ وَنان وۄنۍ چھِ وۄنۍ درٛاو یَتھ ہے یِم کُم سا گٔے سِلس یہِ کیٛاہ چھُ وَنان حضرت خاجہِ معیٖن الدیٖن چستی کیٛاہ چھُ وَنان نہ سا خۄدا چھُنہٕ اس کے بغٲر کُچھ نہیں مےٚ نے پہلے ہی آپ کو بول اللہ کے بغٲر کیٛاہ چلے گا مگر وہاں تو پہنچنا ہے مےٚ یِم چھِ تَمہِ جایہِ مگر مقصد چھُ کُنُے محمد رسول اللہ کُل اِن کُن تُم تہٕ ہیوٗ بِن اللہ ہُتاب أنی اگر ژٕ چھان ژھانٛڈان اللہ خۄدا چھان ژھانٛڈان کُل یا رسول اللہ یِمن ؤنِو اگر تُہۍ مےٚ ژھانٛڈان چھِو تیٚلہِ گژھن چون اِتباع کَرٕنۍ چل حظ اَسہِ وَن اِتباع کوتاہ چھُ حظ چھا اِتباع چھا سا اَن صٲب کِہیٖنۍ نہٕ حظ کِہیٖنۍ نہٕ ژٕ کیٛاہ دعوا کَرکھ پُتہٕ تَتہِ رسولِ خۄدایہِ صلی اللہ بہٕ اوسُس چون علامہ اقبال کیٛازِ آو واپَس دوٚپُن مےٚ کیٛاہ جاوُنٛگا اُدھر روزے اَتھر پَر مےٚ کیٛاہ بولوٗنٛگا
زیٹھ وہ انٹرویو تہند کام یہ کرو بہ بوزو یہ سمندر اتھ باق اگر تھی رات تہ بہو باخ بہت گھس ون ز بوزان یہ مکلی نا کی وی دین اللہ تعالیٰ تہ تین تھی ات پہ قائم دائم بیس کرن کیا تن اس مسلمان ہدایت اس گھ زان پز پہ خاص نصیحت رٹو سہ دامان یمہ دامان سیت اسہ یہ دنیا تہ گژھ پار آخرت تہ گژھ پار یہ کرو نہ کیا دیکھیں گے کون آیا دیکھ کے وہاں وہاں دیکھ کے آیا ہے جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تمو سورے اد آئے ٹھہ ون معراج کیا مہراج ہوکھ نا یا رسول اللہ یہ چانہ امت تم لوگ یہ سود کھان یہ حال کیا یا رسول اللہ یہ چانہ امت تم لوگ یہ چگلی گر یو نا وچت میون پیغمبر چون پیغمبر ات پہ کیا تل روزان زمین کمس کھان مے وون نا توے کرنٹ افیئر مے گرین مجھے کھوچان کھوچ کمس مے خوف خدا رسول سند یم سات یہ خوف ٹھے مز گھ وچ تو چون جسم چون روح رکان بدلے کن کہین نت دپان ول وچھو سہ غفور الرحیم سہ کر رحم ہاں وہ غفور الرحیم ہے مگر تھی پہ کر رحم اس ٹھے غلطی گھی آمدن قصدن کرک یہ گھی وشون توبہ عام طور ونان توبہ توبہ کر آ ونکس توبہ کران صبح ثنا پھٹر آپ نے اللہ کو کیا سمجھا ہے نوز باللہ خاکن بدن کلو نا ات پہ پہ ساری مسلمان ات پہ پز پہ یہ ہاو باو یہ روح یہ بے رہ رہی یا باقی چیز فروغ سات آز کل پیرن متعلق چلان کران تعویز کران یہ تمہن چھس بہ دپان ہے مت کرتو مت کرتو مت دیتو تکلیف پیغمبر نازنین رسول اللہ امہ سی تکلیف واتان یہ میون پیغام ناظرین یہ سن عزیز کوشش سن عزیز مہمان واجب القدر واجب الحترام محترم افتخار کاملی صاحب تو خاص نصیحت یت پروگرامس من زیادہ کرو نصیحت کیاز کہ من چھ پتہ کہ آز کمچ چھ زیادہ ضرورت اگرے کانسہ کانہ نصیحت لگہ تو یہ سانہ خطر واریہ بنہا یہ سانہ خطر اکھ زیادہ راہ اکھ اللہ پاک کرین یہ سانہ کوشش قبول بیمو حضرتو یم نصیحت کر تتھ پیٹھ دین عمل کرن باقی مزید پروگرامس من کت کٹھی بہتری اس تہندس مشورس آسان پیاران کمنٹ سیکشنس من گھن مشور ضرور کرن حض تو عزیز یہ سن عزیز کوشش یہ تھین پاک پروردگار پنہ بارگاہ آمین واخر دعوانا الحمدللہ والصلاۃ والسلام